چیز یتھ پٮ۪ٹھ بہٕ اختتام کرٕ، سُہ گوٚو تمہ، سۄ گٔے لالچ، سۄ گٔے ہِرس. یہِ تمہ، یہِ لالچ، یہِ چھِ أچھن ژھٕنان أنۍ حظ، یہِ چھِ انسانس انہِ گوٚٹ کران. أمِس چھُنہٕ بوزنہٕ یِوان بہٕ ما پنٕنہِ ہمشیر سُنٛد یہِ میٖراثُک حِصہٕ کھٮ۪وان، بہٕ ما پنٕنہِ بچی ہُنٛد یہِ حِصہٕ کھٮ۪وان، بہٕ ما پنٕنِس بٲیِس یِم خانٛدرٕ برونٛٹھ نام تہٕ ماز ٲسۍ آز ما گوٚو أمسٕے سۭتۍ. تُہۍ چھُو حالات آز سانہِ سوسایٹی ہِنٛدۍ، آز چھِ ساروی کھۄتہٕ بٔڑۍ فِتنہٕ. تُہۍ گٔژھِو کورٹس منٛز کُنہِ ساتہٕ اگر کٲنٛسہِ بِل فرض چکر لوگ کُنہِ ساتہٕ، پتہٕ وٕچھو 90% کیس چھِ یِمے وراثتی مسٲیل، بیٚیہِ چھِنہٕ اپوزِٹن کینٛہہ حظ. یہِ چھُ مٲلِس تہٕ اولادس درمیان، یہِ چھُ بٲیِس تہٕ بٲیِس درمیان، یہِ چھُ ہمشیرس تہٕ بٲیِس درمیان. مےٚ چھُ اوترٕ اکھ ہمشیر فون کران، دوٚپُن مےٚ حظ گٔے وۄنۍ مالنہِ دروازٕ بنٛد، مےٚ گٔے مالنہِ کی دروازٕ بنٛد، پنُن حق منٛگیو، یہِ حق منٛگنس پٮ۪ٹھ آیہِ مےٚ سۭتۍ بایکاٹ کرُن. یہِ چھِ حالت حظ، یہِ چھُنہٕ اکھ کیس کینٛہہ کہِ لاتعداد کیس ہیٚکہٕ بہٕ تۄہہِ یِم ہٲیِتھ حظ. مگر یہِ کر چھُ گژھان؟ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، کیٛاہ فرمو؟ ما زی بانہِ جایہِ آن ارسلا فی غنم بے افسد لہا من حرص المرئی علی المال و شرف الدین. اگر زٕ بۄچھٲتہِ رامہٕ ہوٗنۍ ترٛاووکھ تیٖرن ہِنٛدِس جُنڈس منٛز، چھُ مُشابہت. مِثال کِتھ پٲٹھۍ ٲسۍ سمجھاوان رسول اکرم صلی اللہ علیہ وسلم، مےٚ کِتھ پٲٹھۍ سمجھایہِ؟ اگر زٕ بۄچھٲتہِ رامہٕ ہوٗنۍ ترٛاووکھ أکِس جبس منٛز، تیٖرٕ جبس منٛز، تِم کۄس بربٲدی کران، تِم کۄس تبٲہی کران؟ سۄ تبٲہی چھنہٕ تیٖژاہ خطرناک کینٛہہ ییٖژاہ دۄیو چیٖزو سۭتۍ تبٲہی چھِ گژھان دیٖنس منٛز. نمبر اکھ، ییٚمِس مالٕچ ہِرس آسہِ، ییٚمِس مالُک یہِ ہِرس آسہِ، مالٕچ یہِ لالٕچ آسہِ، مالُک یہِ تماش، مالٕکۍ یہِ دۄہ کھۄتہٕ دۄہ یہِ زیادٕ زیادٕ جمع کرنٕچ یہِ ہِرس آسہِ. دوٚیِم، ییٚمِس کُرسی ہُنٛد تماہ آسہِ، کُرسی ہِنٛدِس تماہ وٲلِس، جہوا منصب وٲلِس اور مالکِس ہِرس وٲلِس، یِم زٕ چھِ دیٖنس منٛز تِژھ خرٲبی کران، تِتھ چھِنہٕ یِم رامہٕ ہُنٛد ہُتھ جبس منٛز کران. اللہ تعالیٰ کرو زارٕ پار امہِ کیفیت نِش دِیِن اَسہِ نجات. رۄبا اَسہِ گٔے حلال.